السلام علیکم ٹاٹھو بچو، مےٚ چھےٚ وۄمید زِ تُہۍ سٲری ٲسِو صحت و سلامت۔ بہٕ چھَس تُہٕنٛز کشمیٖری ٹیٖچَر۔ ٹاٹھو بچو، تۄہہِ چھو پاے زِ أسۍ چھِ پَران عنوان ماحول تھاوو صاف۔ آز چھُ اَسہِ اَمیُک حِصہٕ ترٛیٚیِم پَرُن۔ یہِ چھُ صفہٕ نمبر 42 تہٕ 43 پٮ۪ٹھ۔ گۄڈنِکِس تہٕ دوٚیمِس حِصَس منٛز پوٚر اَسہِ زِ ماحول کیٛاہ گوٚو تہٕ ماحول کَمو چیٖزو سۭتۍ چھِ ناصاف گژھان۔ آز چھُ اَسہِ پَرُن ماحول کِتھ پٲٹھۍ تھاوُن صاف۔ چلو کَرو تیٚلہِ شروٗع۔ ماحول کِتھ تھاوو صاف؟ کارخانَن تہٕ گاڑٮ۪ن ہُنٛد دٕہ کَرو کَم۔ گاڑٮ۪ن تہٕ کارخانو منٛز یُس زَن دُہ چھُ نیران، یہِ تہِ چھُ اَکھ وجہ ییٚمہِ سۭتۍ زَن سون ماحول ناصاف چھُ گژھان۔ اَسہِ کیٛاہ پَزِ کَرُن؟ گاڑٮ۪ن تہٕ کارخانَن ہُنٛد دٕہ پَزِ کَم کَرُن۔ پالِتھیٖن تہٕ پٕلاسٹِک چیٖز کَرو نہٕ اِستعمال۔ تۄہہِ سارنٕے چھو پاے زِ پالِتھیٖن تہٕ پٕلاسٹِک چھِ سانہِ ماحول خٲطرٕ واریاہ زیادٕ خطرناک، تِکیٛازِ یِم چیٖز چھِنہٕ زٔمیٖنَس منٛز گَلان تہٕ ہۄژان، لِہٰذا پَزَن نہٕ اَسہِ یِم چیٖز اِستعمال کَرٕنۍ۔ وَنَن کَرو رٲچھ، زیادٕ کھۄتہٕ زیادٕ کُلۍ رُوو۔ وَن یعنی جنٛگَل۔ تۄہہِ سارنٕے چھو پاے زِ وَن چھِ سون ماحول ڈَنجہِ تھاوان۔ وَنو سۭتۍ چھِ جنٛگلو سۭتۍ چھِ سون ماحول بیلَنس روزان، تہٕ لِہٰذا پَزِ اَسہِ وَنَن ہِنٛز رٲچھ کَرٕنۍ۔ بیٚیہِ کیٛاہ پَزِ؟ زیادٕ کھۄتہٕ زیادٕ کُلۍ رُوٕنۍ۔ آب کَرو نہٕ ضایہِ، اَسہِ پَزِ نہٕ آب ضایہِ کَرُن۔ ژھۄٹھ تہٕ ژھٮ۪ٹھ دِمو نہٕ کۄلَن دٲرِتھ۔ ژھۄٹھ تہٕ ژھٮ۪ٹھ یُس زَن سانیو گَرو منٛز چھِ نیران، سُہ دِمو نہٕ کۄلَن منٛز دٲرِتھ کیٚنٛہہ، تِکیٛازِ تَمہِ سۭتۍ چھُ آب ناصاف گژھان تہٕ اِنسان چھُ واریاہَن بٮ۪مارٮ۪ن ہُنٛد شِکار گژھان۔ آب تھاوو صاف، اَسہِ پَزِ آب صاف تھاوُن۔ جاناوارَن کَرو رٲچھ، تِم چھِ سون اوٚنٛد پوٚک صاف تھاوان۔ جاناوارَن منٛز یِن دۄنوٕنی قٕسمَن ہٕنٛدۍ جاناوار، جنٛگلی جاناوار تہِ تہٕ یِم زَن أسۍ گَرِ جاناوار چھِ رَچھان تِم تہِ۔ وۄنۍ چھُ سوال زِ أسۍ کِتھ کٔنۍ کَرو جنٛگلی جاناوارَن ہٕنٛز رٲچھ۔ گۄڈنٮ۪تھٕے پوٚر اَسہِ زِ وَنَن کَرو رٲچھ۔ ییٚلہِ أسۍ وَنَن رٲچھ کَرو تہٕ جنٛگلی جاناوار ہٮ۪کَن پانَے بٔچِتھ، تِکیٛازِ وَن چھُ جنٛگلی جاناوارَن ہُنٛد گَرٕ آسان، تہٕ تَمی پَزِ اَسہِ وَنَن ہٕنٛز تہِ رٲچھ کَرٕنۍ تہٕ جاناوارَن ہٕنٛز تہِ رٲچھ کَرٕنۍ۔ وۄمید چھِ زِ تۄہہِ آسیو یہِ عنوان سَمٕجھ آمُت۔ فی امان اللہ۔